گَنٛڈٕ تہٕ ماز رَنو، بیٚیہِ رَنو ژامَن تہٕ ٹماٹر، کیٛازِ آز چھِ دانہِ لونان۔ یِم چھِ یَپٲرۍ کِنۍ ژور کیٹلہِ، زٕ چھِ نُن چاے کیٹلہِ، زٕ چھِ لِپٹن چاے کیٹلہِ۔ گۄڈٕ تُلہٕ بہٕ یَپٲرۍ کِنۍ زوٚورُن پھیُر اَکھ، یَتھ منٛز کَتریوٗ لیٚجہِ منٛز تھاوٕ بہٕ، کَتریوٗ ژٔڈِس منٛز تھاوٕ بہٕ۔ یَپٲرۍ کِنۍ شیرٕ گۄڈٕ پالک تہِ چھٔلِتھ، یہِ تہِ چھِ رَنٕنۍ، باقٕے سبزی تہِ چھِ رَنٕنۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ یَپٲرۍ کِنۍ چھِ ماز، بیٚیہِ چھِ مےٚ پلیٹَس منٛز تھٲیمٕتۍ گَنٛڈٕ نِکرِتھ، بیٚیہِ چھِ مےٚ ژامَن تہِ تھٲومٕژ نِکرٲیِتھ۔ ژامنہِ دِمو لیٚدرِ بۄہ۔ ماز چھَلو اَصٕل پٲٹھۍ، ماز تہٕ گَنٛڈٕ رَنو۔ یَپٲرۍ کِنۍ تھوٚو مےٚ اِنڈَکشَنَس پٮ۪ٹھ دۄد۔ گۄڈٕ بَناوو لِپٹن چاے۔ وۄنۍ ٲسِو تُہۍ وَنان، یہِ کَتھ خٲطرٕ چھِ؟ آز چھِ أسۍ دانہِ لونان، اسی لیے نفر زٕ ژور پانٛژھ چھِ۔ گۄڈٕ بَناوٕ بہٕ چاے، تَمہِ پَتہٕ چھُ مےٚ سیُن تہِ رَنُن، ماز چھُ رَنٕنۍ، ژامَن تہٕ ٹماٹر چھِ رَنٕنۍ، پالک چھِ رَنٕنۍ، بیٚیہِ تہِ، بیٚیہِ دَگو ژیوٚٹ تہِ، بیٚیہِ چھِ زامُت دۄد تہِ، سُہ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ یَپٲرۍ کِنۍ چھِم کیٹلہِ ژور واجمَژٕ مےٚ، یِم چھِ سٹیٖل نیٚبٕرۍ کِنۍ، یِم چھِ نُن چاے ہٕنٛدۍ یِم کیٹلہٕ زٕ، یِم بلیک تہٕ بیٚیہِ کَلَر، یہِ بلیک تہٕ بیٚیہِ میروٗن تھوڑا چھِ یہِ، یِم چھِ لِپٹن چاے کیٹلہِ زٕ، یِم چھِ نُن چاے کیٹلہِ زٕ تہٕ ہُم چھِ لِپٹن چاے کیٹلہِ زٕ۔ یِمو منٛز نِمہٕ بہٕ یِم ہِش کیٹلہِ زٕ۔ وۄنۍ چھِ یَپٲرۍ کِنۍ چاے تہِ گرٛٮ۪کان، وۄنۍ کھسن گرٛٮ۪کھ 8-10، 10-15 مِنٹَن خٲطرٕ دِمو أسۍ اَتھ چایہِ پاکھ، یوٚتام اَتھ کَلَر نیرِ۔ بیٚیہِ گژھِ نہٕ زیادٕ مےٚ بلیک چاے آسٕنۍ کینٛہہ، چاے گژھِ تھوڑا وایِٹ آسٕنۍ لِپٹن چاے، تیٚلہِ چیٚیہِ نہٕ اَسہِ کٕہٕنۍ تہِ۔ وۄنۍ گٔے چاے تہِ اَصٕل پٲٹھۍ، اَتھ کھاجہِ مےٚ گرٛٮ۪کہٕ پانٛژھ شےٚ، چاے گٔے اَصٕل کَلَر۔ وۄنۍ چھِ یہِ کَپ، یِم بَرٕ بہٕ یَتھ لِفافَس منٛز۔ بیگَس منٛز بَرٕ بہٕ یِم کَپ، بیٚیہِ بَرٕ بہٕ ژوٚٹ تہِ أتھۍ منٛز۔ لۄکٕٹ ہِش کیٹٕل بَرو أتھۍ منٛز، بٔڑ ہِش کیٹٕل تُلو پَتہٕ اَتھَس کٮ۪تھ، کُس کیٛاہ نی پَتہٕ چاے، یہِ تہِ گژھان چھِ سَہَل۔ وۄنۍ بَرٕ بہٕ گۄڈٕ اَتھ منٛز کَپ پانٛژھ شےٚ، ژوٚٹ تہِ بَرو أتھۍ منٛز۔ وۄنۍ بٔرۍ مےٚ یَتھ منٛز کَپ تہٕ یَپٲرۍ کِنۍ چھِ گِردٕ 5-10، بیٚیہِ چھِ یَتھ منٛز کُلچہِ 8-10، یِم تہِ بَرو۔ پَتہٕ کُس کیٛاہ کھیٚیہِ، سُہ چھِ تِمَن پَنٕنۍ مرضی۔ پَتہٕ کُلچہِ تہِ بٔرۍ اوٗرۍ تہٕ گِردٕ تہِ بٔرۍ اوٗرۍ۔ کیٹلہِ زٕ تہِ چھِکھ أتی چاے بٔرِتھ۔ وَلہٕ یارا، نِیِو چاے وۄنۍ۔ فرٛاے کرنہٕ پَتہٕ ترٛوو مےٚ اَتھ منٛز ماز چھٔلِتھ۔ گَنٛڈٕ تہٕ ماز چھُ واریاہ ٹیسٹی گژھان، بیٚیہِ چھِ زیادٕ پَہنَس ماز تہٕ ٹماٹر ٹیسٹی گژھان۔ وۄنۍ ترٛوو مےٚ سورُے ماز أتھۍ منٛز، اَتھ ترٛاوٕ بہٕ نُن چمچہٕ زٕ ژور منٛز، بیٚیہِ ترٛاوَس رُہُن چمچہٕ اَکھ، پَتہٕ دِمَس کم سے کم أڑِس گَنٛٹَس خٲطرٕ دَم، یوٚتام اَتھ سورُے آب اورٕ نیرِ۔ تَمہِ پَتہٕ چھِ اَتھ منٛز، مطلب، مصالہٕ یوٗز کَرُن، لیٚدٕر مَرژٕوانٛگُن یوٗز کَرُن، توٚتام چھِ اَتھ پرٛیشَر کُکرَس دَم دیُن۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز رُہُن چمچہٕ اَکھ تہِ۔ کم سے کم تھوٚو مےٚ یَتھ أڑِس گَنٹَس ڈَکَن پٮ۪ٹھ تہٕ وٕچھِو آب درٛاو اَتھ اورٕ۔ یوٚتام یَتھ آب یہِ خۄشِک گژھِ، تَمہِ پَتہٕ چھِ اَتھ منٛز مصالہٕ ایڈ کَرُن۔ وۄنۍ کوٚر مےٚ اَتھ مصالہٕ تہِ ایڈ، فرٛاے تہِ کوٚر مےٚ اَصٕل پٲٹھۍ، تھوڑا ترٛوومَس مےٚ رَس قطرٕ کھنٛڈ۔ وۄنۍ دِمَس وِسلہٕ اَکھ زٕ، توٚتام چھَلہٕ بہٕ پالک یَتھ بالٹیٖنَس منٛز۔ یہِ پالک تہِ چھِ مےٚ رَنٕنۍ۔ بسم اللہ کٔرِتھ ترٛاوو یَتھ بالٹیٖنَس منٛز یہِ پالک، کیٛازِ یہِ چھِ پنٛنہِ وارِ ہٕنٛز پالک، یہِ چھِ پٮ۪وان اَکہِ دۄیہِ گرٛایہِ چھَلٕنۍ، کیٛازِ اَتھ منٛز چھِ تھوڑا میٚژ آسان۔ أتۍ چھِ میٚژ گرٕد چھِ آسان، سُہ چھِ نیران اَصٕل پٲٹھۍ نٮ۪بَر۔ ییٚلہِ أسۍ یہِ ہاکھ ٲسِن یا پالک ٲسِن، دۄیہِ گرٛایہِ چھَلو یا ترٛیٚیہِ گرٛایہِ چھَلو آبَس منٛز، پَتہٕ چھِ یہِ صاف گژھان، نَتہٕ چھِ اَتھ منٛز سٮ۪کھ روزان۔ وۄنۍ چھَلو اَصٕل پٲٹھۍ یہِ دۄیہِ گرٛایہِ۔ گۄڈٕ چھَلو أکِس، مطلب، أتھی بالٹیٖنَس منٛز چھَلو اَکہِ لَٹہِ، تھاوو پَتہٕ چھانہِ منٛز پھِرِتھ، اَتھ نیرِ سُہ آب سورُے نٮ۪بَر، پَتہٕ چھَلون بیٚیہِ۔ وۄنۍ ترٛاوو گۄڈٕ چھانہِ منٛز پھِرِتھ۔ پالک تہِ چھِ مےٚ رَنٕنۍ، مےٚ چھِ پالک واریاہ زیادٕ پانَس پَسنٛد۔ تیٖتیٛاہ چھِنہٕ مےٚ ٹماٹر تہِ پَسنٛد کینٛہہ، ییٖژاہ مےٚ پالک چھِ پَسنٛد۔ وۄنۍ أنۍ مےٚ پالک تہِ، وۄنۍ شیرو یہِ تہِ رٔنِتھ، پَتہٕ چھِ خاص پٲٹھۍ بَتہٕ تہِ والُن۔ وۄنۍ تھوٚو مےٚ یہِ اَکہِ گرٛایہِ چھٔلِتھ پالک، وۄنۍ اوٚن مےٚ یَتھ بالٹیٖنَس منٛز بیٚیہِ آب، بیٚیہِ چھَلو یہِ پالک یِتھَے پٲٹھۍ اَصٕل پٲٹھۍ۔ أتھۍ نیرِ یہِ سٮ۪کھ، اَتھ وارٕ سٮ۪کھ آسٮ۪س، گرٕد آسٮ۪س، کیٛاہ آسہِ، سُہ چھُ وارٕ نیران۔ پالک تُلہٕ بہٕ اَصٕل پٲٹھۍ چھٔلِتھ، تھاوٕ بہٕ چھانہِ منٛز کم سے کم 10-15 مِنَٹ، تھاوٕ بہٕ چھانہِ منٛز، اَتھ نیرِ آب نٮ۪بر۔ وۄنۍ تھوٚو مےٚ یہِ چھانہِ منٛز، 10-15 مِنٹَن خٲطرٕ تھاوٕ أتھۍ منٛز، توٚتام دِمہٕ بہٕ دۄدَس چھوپ۔ زامُت دۄد چھُ زورومُت۔ بسم اللہ کٔرِتھ، یہِ چھِ گَرے زورومُت، أسۍ چھِنہٕ مارکیٹَس منٛز دۄد اَنان کینٛہہ، أسۍ چھِ گَرے زوراوان۔ یَتھ منٛز تھاوٕ بہٕ یَپٲرۍ کِنۍ یَتھ کَتریوٗ نِکِس ژٔڈِس منٛز تھاوٕ بہٕ دۄدٕ چَمچہٕ زٕ ترٛےٚ، یہِ چھِ زامُت دۄد۔ پَتہٕ لَگہِ یہِ بیٚکہِ ٹایمہٕ ضوٚرَتھ، ییٚلہِ اَسہِ بیٚیہِ آسہِ زورُن ترٛاوُن، بیٚیہِ آسہِ زامُت دۄد گَرِ بَناوُن، یِم دۄدٕ چَمچہٕ زٕ ترٛےٚ ترٛاوٕ بہٕ أتھۍ منٛز، أتۍ لَگہِ بیٚیہِ ضوٚرَتھ۔ باقی یُس دۄد بَچہِ، تَتھ دِمہٕ بہٕ چھوپ اَصٕل پٲٹھۍ، کَمٕے آب ترٛاوَس منٛز، بیٚیہِ ترٛاوَس نوٗن منٛز۔ پَتہٕ نِمہٕ یِمَن کھاہَس پٮ۪ٹھ سۭتۍ، کیٛازِ آز چھُ گرم واریاہ زیادٕ، زامُت دۄد گژھِ ضروٗری آسُن۔ یِتھَے پٲٹھۍ کَرٕ بہٕ یہِ مِکٕس، دِمَس اَصٕل پٲٹھۍ چھوپ۔ چھوپ دِتھ چھُ یہِ دۄد ماچھ ہیوٗ بَنان، یہِ چھُ واریاہ اَصٕل بَنان پَتہٕ۔ مٔمی آسہِ ییٖتِس ٹایمَس ژیوٚٹ تہِ دوٚگمُت۔ یَپٲرۍ کِنۍ چھِ مٔمی ژیوٚٹ تہِ دوٚگمُت، مُجہِ ژیوٚٹ، بیٚیہِ چھِس ترٛٲومٕژ گوجہِ سۭتۍ، بیٚیہِ ترٛٲومٕتۍ نیٖلۍ مَرژٕوانٛگَن تہٕ وۄزٕلۍ مَرژٕوانٛگَن۔ ماشاء اللہ، ژیوٚٹ چھِ واریاہ اَصٕل گوٚمُت۔ یہِ تہِ نِمو یِمَن اوٗرۍ۔ پالک تہِ ترٛوو مےٚ یَپٲرۍ کِنۍ تٔلنِس، اَتھ ترٛوو مےٚ نوٗن تہِ منٛز، بیٚیہِ ترٛوومَس مےٚ رُہَن چَمچہٕ تہِ منٛز۔ ییٖتِس کالَس اَتھ آب خۄشِک گژھِ، پَتہٕ ترٛاوَس مصالہٕ۔ یَپٲرۍ کِنۍ چھَس بہٕ ژامَن تہٕ ٹماٹر تہِ رَنان۔ یِمَن تہِ لَگَن گرٛٮ۪کہٕ پانٛژھ شےٚ، گژھِ سٲرٕے سبزی تیار۔ پالکہِ ترٛوو مےٚ یَپٲرۍ کِنۍ مصالہٕ وصالہٕ تہِ سورُے منٛز۔ وۄنۍ گژھِ یہِ خۄشِک گژھٕنۍ۔ پالکہِ چھَنہٕ یورٕ آسان آب ترٛاوُن کینٛہہ، پالکہِ چھِ سورُے آب اورَے نیران۔ وۄنۍ درٛاے أسۍ یَپٲرۍ کِنۍ کھاہَس پٮ۪ٹھ بَتہٕ ہٮ۪تھ، بہٕ تہٕ مٔمی۔ وۄنۍ شیرو یِمَن بَتہٕ۔ یورٕ کھولُن اوٚبُر تہِ، اوٚتام اوس اَصٕل تاپھ۔ چلو، أزیُک ویٖڈیو اگر میٛانٮ۪ن ویٖوَرسَن اَصٕل باسیو، تِم کَرَن چَنَل سَبسکرایب۔ سٲنِس ایریاہَس منٛز مۄکلو اَڑیو دانہِ ؤٹِتھ تہِ، اَڑیو لوٗنِتھ تہِ، اَڑیو گٔنٛڈِتھ تہِ، أڑۍ مَہَن چھوٚمبُن تہِ۔ کَتہِ کَتہِ کٔرٕکھ یہِ کٲم کَمپٕلیٖٹ، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، تہِ تہِ ؤنۍزیو۔